Celălalt, celălalt beta, beta celălalt. Sugasca? Sugasca, mă, am fadă ca aici. Chiar și ce n-au? Dani. Dani și Ahmed, da? Chiar? Dani și Ahmed. Hai, stii, calbita din lodă, mier. Până era aici? Pă! Să n-au, chiar și ce mă urmă, da? Bula mă mășe. Bula mă mășe. Aro ko pal kora kona photo tha vasti ke sath ye man tipper das de tipper uske bane mit kya shi bane ha ye mushe pal kora to la de sin number suna kam mil gaya man number 8 5 4 4 6 0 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
یم چھو تہ ہو پلاسٹک کالا یو بار کے سالے بنلو بیچ اس کما بنے لگے چکو تو ٹائم لگو بیٹا رت لگا رہا سوچنس کوتاہ ٹائم لگو یہ ترے رت لگا سوچنس پران کا چک سے لٹل بڑس ہسا کت کلاس سکستس امہ برہ کتہ پڑا نہ لٹل بڑس سٹارٹس نلا فادر کیا کران کور کمانڈر انعام أمس مسا اصل ایمپلائی چھا گورنمنٹ ایمپلائی چھا کہ نہ سہ پرمننٹ ایمپلائی چھا چلو ٹھیک بیٚیہِ گژھِ تس رجسٹریشن سُہ گژھِ یژھان نیبر پرنہٕ یِم ٹرک تہِ بَنایہِ ہا پانے ٹِپرا یِم ٹِپر سارا یِمن چھا ڈرایور اصل کِنہٕ یِمے اصل ڈرایور چھا یِم گٔے ڈرایور گٔے یِم یِمن کوتاہ چھُ ڈرایورن تنخواہ دِوان یِمن یِم چھا ٹِپر پَننی ٹِپر تہِ چھا پَننی بَنٲومٕتۍ ژےٚ چھا اصلی ناو یی دانشی ناو تھوٚو مےٚ چون لیکھِتھ فوٹو سٲلِم فنٛکشن فنٛکشن کر سٲلِم سٲلِم فنٛکشن کر تُل تُل ژھار لوتا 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 نہ ژٕ تُل ہُہ ویٖڈیو سٲلِم کیچ کیپچر کر ژٕ یہِ یہِ حظ ہُمۍ سٕنٛدۍ کھۄتہٕ أمۍ چھِ ہُمۍ سٕنٛدۍ کھۄتہٕ بَنومُت مگر پَتہ لٲجی مےٚ یَوٕ خۄدایَس پٮ۪ٹھ أمِس آسہِ ہیٚنہٕ ترٛیٚمہِ ٲسی ژےٚ یوٚکُنا پگاہ 30 دسمبر ٲسی ژےٚ تھٔدِس پیمانَس پٮ۪ٹھ أنۍ مگر لٲگِتھ پوٚتُس اَسہِ پَتہٕ ڈاکٹر تہِ چھُکھا بَناوان اَمہِ کُے سُہ چھا وٕنہِ اَنڈَر پرٛاسٮ۪س اگر سامان چھُکھ ژٕ وٕنۍ وٕچھان تَتھ اَتھ حظ چھُ مےٚ بیٛاکھ شیرُک سِسٹَم سُہ تھوٚو مےٚ کٔڑِتھ سُہ حظ ہٮ۪کو ٹرٛیکٹَرَس منٛز لٲگِتھ سُہ حظ پانَے چھِ پھیران پَتہٕ جَکَن پٮ۪ٹھ تھوٚو مےٚ کٔڑِتھ یہِ چھُ مےٚ تھوٚمُت فِلحال أتی پٮ۪ٹھ اَتھ حظ چھِ مےٚ واریاہ چیٖز باسان لایٹہٕ وایٹہٕ لاگٕنۍ فِلحال یہِ سیٖٹ ویٖٹ اَتھ سٲرسٕے حظ تُلۍ زِ ژٕ وَتھ یوکُن ڈرٛایورا ژٕ روز یہِ یہِ روز یہِ روز ژٕ لَمنا یِم گٔے ڈرٛایوَر نہ یِم گٔے نہ ٹِپَر ٹِپَر ڈرٛایوَر یہِ کُس گوٚو یہِ کَتھ پالپُر کُس حظ اَخبارُن چھا ژٕ کیٛاہ وَنان گوٚو اَخبار تَکرے سُہ چھُ آز جنٛڈِ ہاوان آ سِگریٹ سِگریٹ اکھ
Tala, Așa. Nu știu că ar avea vreo. Ha? Dar nu.